بسم اللہ الرحمن الرحیم۔ بصیرت افروز، اہل بصر و نظر، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ہزاروں سال نرگس اپنی بے نوری پہ روتی ہے، بڑی مشکل سے ہوتا ہے چمن میں دیدور پیدا۔ ناظرین و سامعین، از کرو أسۍ امہِ منظوم کلام، یُس زن علامہ مشرقی علیہ رحمہ سُنٛد چھُ، حوالہٕ علاقہ قاضی آباد تہٕ ییٚمِکۍ برگزیدٕ شخصیاتو منٛز أکِس بہلہِ پایہِ تہٕ بسیار پاسل شخصیت سُنٛد ذکر خیر، تٔمۍ سُنٛد زندگی ہٕنٛدۍ کینٛہہ مختصر ادوار ترٛاوو أسۍ یِہُنٛد اسمِ مبارک چھُ حضرت مولانا عبدالکبیر علیہ رحمہ۔ ناظرین کرام، علاقہ قاضی آباد چو برگزیدٕ شخصیاتو منٛز اگر أسۍ آغاز کرو، تہٕ تیٚلہِ چھُ حضرت بابا لطف الدین مقام، یِم زَن خلیفہ مجاز جانشین حضرت علمدار کشمیر شیخ نور الدین علیہ رحمہ سٕنٛدۍ چھِ۔ چنانچہ تِہُنٛد تذکر چھُ مےٚ ییٚمہِ برونٛٹھ أکِس ویڈیوَس منٛز کوٚرمُت، تہٕ از زون مےٚ منٲسِب زِ بہٕ کرٕ حضرت مولانا عبدالکبیر علیہ رحمہ سٕنٛدِ حوالہٕ تۄہہِ سۭتۍ کینٛہہ خاص تِہنٛدۍ کارہاے نمایاں شیئر۔ مولانا عبدالکبیر علیہ رحمہ ٲسۍ فاضلِ دیوبند۔ تِم ٲسۍ دیوبند پٮ۪ٹھٕ فارغ التحصیل سپدِتھ وارد وادی سپٕدمٕتۍ۔ تِمو چھُ پنُن آماجگاہ تور یِتھ قصبے کرٛالہٕ گُنٛڈُک اہم حصہٕ، یعنی یَس أسۍ کرٛالہٕ گُنٛڈ ونان چھِ، پنُن آماجگاہ تہٕ آشیانہٕ بنوومُت۔ تہٕ أتھۍ اثناہَس منٛز ییٚلہِ تِہُنٛد علمی بساطُک چرچا سپُد وادی گُلپوشَس اندر ژۄپٲرۍ، تہٕ أتھۍ زمانَس منٛز کوٚرُکھ سرینگرَس منٛز مدینۃ العلوم اورینٹل کالج اسٹیبلش۔ چنانچہ تَمہِ ساتہٕ گوٚو سٲرسٕے جموں و کشمیرس منٛز تلاش تہٕ جستجو تَمیُک پرنسپل تہٕ مہتمم بناونُک، تہٕ ٲخرس گوٚو انتخاب حضرت مولانا عبدالکبیر علیہ رحمہ، تہٕ تِم آیہِ باضٲبطہٕ مدینۃ العلوم، یتھ اورینٹل کالج تہِ ونان چھِ، تَمِکۍ مہتمم تہٕ پرنسپل مقرر کرنہٕ، ییٚمہِ سۭتۍ اَسہِ یہِ اندازٕ لگان چھُ تہِ تِمن ہم پلہ چھُنہٕ تتھ زمانس منٛز کٔشیٖرِ منٛز اوسمُت کانٛہہ، ییٚمہِ کِنۍ تِہُنٛد انتخاب گوٚو۔ تہٕ مولانا عبدالکبیر علیہ رحمہ روٗدۍ ٲخری زندگی ہٕنٛدٮ۪ن ایامن تام تٔتی پنٕنۍ فرٲیض انجام دِوان۔ چنانچہ حضرت مولانا سٕنٛدِ زندگی منٛز یُس تِہُنٛد تقدیٖر بدلیو، تہٕ سُہ چھُ اکھ عجیٖب و غریٖب واقعہ۔ بہٕ کرٕ گۄڈٕ ابتداہس اندر سُے تۄہہِ سۭتۍ شیئر۔ مولانا عبدالکبیر علیہ رحمہ چھِ اصلی ٲسمٕتۍ، یُس زن اَسہِ اکھ گام ییٚتہِ ایڈجوینِنگ چھُ، یَتھ أسۍ وَنان چھِ منڈی گام سرزمین۔ منڈی گام، اَمیُک وجہ تسمیہ اَتھ کیٛاہ چھُ ناو، یہِ تہِ چھُ مےٚ أکِس ایپِسوڈَس منٛز کوٚرمُت۔ تہٕ اَتہِ کٕم برگُزیدٕ شخصیت چھِ ساداتو اَندَر آمٕژ، یعنی یِمَن ناو اوس حضرت سید کمال الدین بخاری علیہ الرحمہ۔ تہٕ یِمو زَن تَتہِ وٕنکیٚنَس پنٛنہِ دستِ مُبارکہٕ سُہ کایر یُس تِمو لٲجمٕژ چھِ، نصب کٔرمٕژ چھِ، سُہ چھُ وٕنکیٚنَس تہِ موجوٗد۔ تہٕ بہرحال، یِمَن بُزرگانِ دیٖنَن ہُنٛد، ساداتَن ہُنٛد صحبتُک اثر روٗد بستِیَن اندر جٲری۔ تہٕ یِتھ پٲٹھۍ گوٚو اکھ چشمِ چراغ عبدالکبیر نٲوۍ شاہ خاندانَس منٛز تولُد۔ چنانچہ أمِس عبدالکبیرُن نانی حال اوس ییٚتھۍ قٲضی آباد بستی بِچروارہَس اندر، شاہ خاندانَس اندر۔ تہٕ یِم آیہِ بچپنَس منٛز، لڑکپنَس منٛز اور یِوان گژھان ٲسۍ۔ أتھۍ منٛز گوٚو اکھ واقعہ، یِتھے پٲٹھۍ اوس یہِ حظ سیٖزن تھل لاگنُک، یا أسۍ وَنو کہِ تھل تیار کرنُک۔ تہٕ اَتہِ اوس أکِس بُزرگن ترٛوومُت بیول دانہِ تھجہِ نارِ منٛز۔ تہٕ چوٗنٛکہِ تَمہِ ساتہٕ ٲس ییٚتہِ ثقافت تہذیٖب بچپنَس منٛز تہٕ گامَن گُٹھَن منٛز ٲسۍ أنٛز، بطخ تہٕ بیٚیہِ کینٛہہ جانور رچھنُک عام رٮ۪واج۔ تہٕ لۄکٹٮ۪ن نونِحالَن ٲسۍ یِمَن پتہٕ پتہٕ پکنہٕ خٲطرٕ سوزان۔ تہٕ عبدالکبیر تہِ گوٚو یِمَن أنٛزَن بطخن پتہٕ پتہٕ تہٕ کۄلہِ کۄلہِ ٲسۍ پکان۔ أتھۍ منٛز ؤتھۍ اَتھ تھٔج نارِ منٛز تہٕ نِیَکھ یہِ تھٔج ہن أمِس زٔمیٖندار سٕنٛز کھٮ۪تھ۔ چنانچہ بچپنس منٛز دِتُکھ أمِس خوف، ہراس، دوٚپہَس، "چانہِ سۭتۍ یُس یہِ نۄقصان ووت تہٕ اَمیُک خمیاز پیٚیی ژےٚ یہِ کہِ ژٕ گژھکھ عذابُک شِکار، ژےٚ ہسا لایہِ نَے کرنَے وغٲر ہُہ یہِ۔" چوٗنٛکہِ مولوی عبدالکبیر اوس اَمہِ ساتہٕ نونِحال تہٕ أمۍ سٕنٛدِس دِلَس منٛز تہِ گوٚو خوف ہراس پٲدٕ۔ أتھۍ اثناہَس منٛز ٲس صُبحَس اَکھ جماعت نیرَن واجِنۍ تَمہِ ساتہٕ پنجاب۔ یہِ چھُ تقریٖباً 1931، 32 کَتھ۔ بہرحال، صُبحٲے ییٚلہِ یِم اَکھ جماعت درٛاے، تِم ٲسۍ موٚزوٗرۍ مشقت کرنہٕ خٲطرٕ پنجاب گژھان۔ تہٕ مولوی عبدالکبیر اوس خوف و ہراسُک شِکار۔ تٔمۍ دوٚپ، عذابُک شِکار گژھنہٕ موٗجوٗب چھُنہٕ صلاح بہٕ کرٕ نوٚمنٕے سۭتۍ جویِن، بہٕ بنہٕ یِمن ہمسفر۔ تہٕ بہرحال، یِمو نیوٗ پانَس سۭتۍ، واتنووُکھ تَمہِ زمانہٕ امرتسر۔ امرتسرس منٛز ییٚلہِ یِم أکِس جایہِ ڈیرس بیٖٹھۍ، پننہِ موٚزوٗرۍ مشقتُک کوٚرُکھ تَش بَش تہٕ یہِ معصوٗم لۄکُٹ نونِحال تھووُکھ ڈیرس پٮ۪ٹھ۔ چنانچہ ڈیرٕ اوس أکِس مکتبس تہٕ مسجد شریٖفس متصل۔ اَتہِ اوس صُبحٲے اکھ شیخِ مکتبہ یِمن طفلانِ مکتبن درس و تدریس دِوان۔ تہٕ مولوی عبدالکبیر صٲبن نیوٗ بچپنس منٛز اوکُن یِمن بچن سۭتۍ اَتھ مکتبس منٛز تشریٖف۔ تہٕ اَتہِ کٔرٕکھ شیخِ مکتبس سۭتۍ زان پہچان۔ تہٕ ووٚنہَکھ ناو عبدالکبیر۔ تِمو کوٚر ماشاء اللہ، تُہۍ چھِو عبدالکبیر۔ تہٕ تُہٕنٛز ذہانت، تُہٕنٛز لیاقت بنایہِ تۄہہِ پٔزۍ پٲٹھۍ زمانُک اکھ دیدور تہٕ کبیٖر شخصیت۔ یِتھ پٲٹھۍ کٔرہَکھ رہنمٲیی رہبری تہٕ ٲخرس سوٗزِکھ دارالعلوم دیوبند، گٔے اَتہِ پٮ۪ٹھ روانہٕ۔ چنانچہ مولوی عبدالکبیر علیہ الرحمہ روٗدۍ قریباً 40 ؤری وٲنٛسہِ تام یَتھ دارالعلوم دیوبندس منٛز۔ عام طور چھُ بُزرگن ہُنٛد دوٚپ، 8 وُہُر ہسا اوس تَمہِ ساتہٕ سُہ، ییٚلہِ سُہ ییٚتہِ گوٚو۔ تہٕ 40 ؤری وٲنٛسہِ منٛز آو واپس، 32 ؤرین روٗد سُہ علوم و معارف حٲصِل کران تہٕ پنٕنۍ سیٖنہٕ بران یِمو علوم و معارفو سۭتۍ۔ تِم سپٕدۍ عالمِ دہر ثٲبِت۔ چنانچہ ییٚلہِ تِمو واپس تشریٖف اوٚن 32 وٕہٕرۍ پتہٕ پننہِ سرزمیٖنہِ منٛز مڈگامچہِ، تہٕ تِم پہچانِکھ نہٕ اَتہِ کینٛہہ۔ تہٕ بہرحال، چوٗنٛکہِ تِمن دۄہن اوس ناخواندگی، کم علمی ٲس، أتھۍ اثناہس منٛز ؤتھۍ یِم تہٕ گٔے پنُن نانہِ حال بیٚیہِ۔ اوٚت ییٚلہِ وٲتۍ، اَتہِ گوٚو تعارف، تہٕ تعارف سپدنس منٛز ٲسۍ اَتہِ کینٛہہ اِنسان زیٖرکھ۔ تِمو دوٚپ، آ، یہِ چھُ عبدالکبیٖر تہٕ یِم چھِ آمٕتۍ ماشاء اللہ دیوبند پٮ۪ٹھ فارغ التحصیل، تہٕ یِمو چھُ وٕنکیٚنَس پنٕنۍ تعلیٖم و تربیت کہِ حوالہٕ سٮ۪ٹھاہ کارہاے نمایاں انجام دیُتمُت، تہٕ لہذا کرن یِم قرار ییٚتی۔ تہٕ أتھۍ اثناہس منٛز ٲسۍ تَمہِ زمانہٕ کینٛہہ ذہیٖن تہٕ زیٖرکھ شخصیات علاقہٕ قاضی آبادٕکۍ، خصوٗصاً کرٛل گُنٛڈ چہِ سرزمیٖنہِ منٛز۔ تہٕ ییٚلہِ یِمن ہٕنٛدٮ۪ن گوشن یہِ کتھ گٔے زِ اکھ عظیٖم شخصیت ہسا چھِ ییٚتہِ سٲنِس یتھ بستی تہٕ علاقس منٛز وارد سپٕدمٕتۍ، تہٕ یِمو کوٚر یِہِنٛدِ خٲطرٕ سَنٛز تہٕ سامان، تہٕ یِمن دِتُکھ اکھ لٔر بنٲیِتھ، تہٕ یہِ لٔر گٔے قٲیِم کرٛلہٕ گُنٛڈس منٛز۔ تہٕ مولانا عبدالکبیرن کوٚر قرار کرٛلہٕ گُنٛڈس اندر۔ یِتھ پٲٹھۍ کوٚر یِمو پننہِ علمی کاوشن ہُنٛد آغاز۔ مولوی عبدالکبیر علیہ الرحمن ییٚلہِ ییٚمہِ علاقہٕ قاضی آبادُک جٲیزٕ نیوٗ تہٕ ہر طرفہٕ وٕچھُکھ جہالت، تٲریٖکی، ناخواندگی، تہٕ یِمو زون مُنٲسِب علاقہٕ خٲطرٕ گٔژھ اکھ خاص جاے مُقرر گژھٕنۍ، ییٚتہِ یِم آسان لُکن آشنا کران دیٖنِ فطرت نِش۔ چنانچہ یِمو کٔرۍ علاقٕکۍ زِٹھۍ جمع، خصوٗصاً مرحوٗم مغفوٗر خواجہ عبدالغفار، خواجہ عبدالرحیٖم تہٕ یِتھَے پٲٹھۍ مرحوٗم مغفوٗر محمد مختار میٖر، مرحوٗم مغفوٗر خواجہ غلام محمد تہٕ باقٕے کینٛہہ بُزرگ۔ تہٕ ٲخرس دِتُکھ فٲصلہٕ، أسۍ ہسا کرو یتھ کرٛلہٕ گُنٛڈس منٛز جمعہ مُقرر۔ چنانچہ یِہنٛدِس فرمانس پٮ۪ٹھ سپٕدۍ علاقٕکۍ زِٹھۍ، خصوٗصاً مرکزی گام قاضی آباد، کرٛلہٕ گُنٛڈ، بِجربور، سوپر، ناگہاما تہٕ بیٚیہِ باقٕے مضافات یِمن سۭتۍ ہمراہ۔ تہٕ ہمراہی پتہٕ گوٚو مُقرر جمعہ سرزمیٖنِ کرٛلہٕ گُنٛڈس منٛز۔ حالانکہ تِمن سۭتۍ اوس تِہنٛدی شاگرد رشیٖد حضرت مولانا قاضی غلام حسن صٲبن تَمہِ وِزِ اختلافِ راے کوٚرمُت کہِ جمعہ خٲطرٕ ہسا گژھِ قصبہٕ یا شہر آسُن، کہِ یا یِم زن شرٲیِط فقہ حنفیَس منٛز جمعہ خٲطرٕ چھِ۔ مگر چنانچہ مولانا عبدالکبیرن کٔر تِمن یہِ کتھ واضح زِ وٕنکیٚنس چھِ جہالت، تٲریٖکی، اندھیری، لُکھ چھِ بے خبر، تہٕ یِتھٮ۪ن حالاتن منٛز چھُ اجتہٲدی حُکم نامہٕ یہِ، تہٕ اتھ اجتہاد کِس بُنیادس پٮ۪ٹھ اشاعت اسلام، دیٖنِ فطرت، امِچ تجدیٖد گژھِ۔ لُکھ چھِ بے خبر، تہٕ یہِ چھُ ماشاء اللہ وٲحد اکھ مجلس وعظ کرنُک ذٔریعہٕ، ییٚمہِ سۭتۍ أسۍ عام لُکن تام رُشدِ ہدایتٕچ کتھ واتناوو۔ چنانچہ تِمن اوس تمام مکتبہ فکرن پٮ۪ٹھ نظر، بلکہِ ٲسٕکھ باقٕے ادیانن پٮ۪ٹھ تہِ نظر۔ تِمو ووٚن، یِم ہسا اہلِ سنت والجماعت چھِ، اہلِ سنت والجماعتن ہسا چھِ تمام مکتبہ فکر مدِ نظر تھٲوِتھ بُنیٲدی مقصد، سُہ ہسا گوٚو احیائے دین، احیائے اسلام کرُن۔ لہذا چھُنہٕ تقلید جامد اتٮ۪تھ اپناوٕنۍ کینٛہہ، بلکہِ چھُ یِمن ساروٕنی فقہن ہٕنٛزن راین تحت اجتہاد کرُن لٲزم۔ تہٕ ٲخرس سپُد تِہنٛدسٕے اجتہادس پٮ۪ٹھ یہِ ییٚتہِ جمعہ مقرر۔ چنانچہ مولانا عبدالکبیر علیہ رحمہ، یُس یہِ جمعہ ییٚتہِ مقرر کوٚر، یہِ مشعل روشن کٔر، تہٕ اَمہِ مشعلہِ سۭتۍ گوٚو سورُے علاقہٕ فیض یاب، تہٕ خاص طور پر یہِ مرکزی گام کرٛالہٕ گُنٛڈ قاضی آباد۔ حضرت مولانا عبدالکبیر سٕنٛدۍ أکۍ شاگرد رشید مرحوم مغفور الحاج عبدالاحد شاہ نادِحل، یِمن ہُنٛد نانِحال مقامس منٛز اوسمُت چھُ، یِمو بچپنس منٛز حضرت مولانا عبدالکبیرس نِش درس روٚٹمُت چھُ، تِم ٲسۍ فرماوان، تِمن ہسا کوٚرُکھ اَکہِ دۄہ سوال، حضرت مولانا، چنانچہ دُنیاہکٮ۪ن کینٛژن قومن اندر ہسا چھُ الہامی کلام موجود، یعنی قرآن مجید چھُ الہامی کلام، یہِ چھُ اَسہِ نِش موجود۔ یِتھے پٲٹھۍ چھِ تورات، انجیل تہٕ زبور، یِم زن الہامی کلام چھِ، یِم زن باقٕے دُنیاہکٮ۪ن قومن نِش چھِ۔ تہٕ البتہ اَسہِ کٔرۍتو زٲنیاب، یُس یہِ بھگوت گیتا چھِ، اَتھ مُتعلِق کیٛاہ چھُ؟ حضرت مولانا عبدالکبیرُن اوسمُت چھُ زبان زدہ اکھ لفظ میاں۔ تِمو چھُ ووٚنمُت، میاں، تۄہہِ لگہِ نہٕ اور لگُن کینٛہہ، تِکیٛازِ تُہنٛدِ علم و فہمہٕ چھِ یہِ نٮ۪بر کتھ۔ گیتا تہِ ہسا چھِ نزولی کتاب، اور یہِ ہسا چھِ صحفِ نوح پٮ۪ٹھ شروٗعات، یعنی یِم زن گیتاہس اندر وید چھِ، یِمن ویدن ہُنٛد آغاز تہٕ ابتدا ہسا چھُ تتہِ پٮ۪ٹھ، ییٚتہِ پٮ۪ٹھ انسٲنیتُک آغاز یتھ سرزمینِ ہندس منٛز گوٚمُت چھُ۔ سرزمینِ ہندس منٛز چھُ گوٚمُت حضرت نوح علیہ السلام سٕنٛدِس اولاد سام سٕنٛدِ ذٔریعہٕ۔ چنانچہ عالمگیٖر سہلاب یِنہٕ پتہٕ ییٚلہِ تِمو واپس بیٚیہِ قرار کوٚر، اتھ قرارس درمیان ہسا چھُ تمہِ ساتہٕ سام اکھ تِہُنٛد اولاد، یُس زن یتھ سرزمینِ ہندس منٛز آباد سپُد۔ تہٕ سام سٕنٛدِ ذٔریعہٕ یِم زن تمہِ زمانٕکۍ صحف ٲسۍ، تہٕ تِمن صحفن پیوٚو وارٕ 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 وید ناو۔ لہذا یُس یہِ قوم چھُ، یہِ ہسا چھُ بُنیٲدی طور اہلِ کتابٕے، اہلِ صحفٕے۔ تہٕ یِمن نِش یُس یہِ کتاب چھِ، اَمِچ ماضی ہسا چھِ صحف۔ تہٕ البتہ ارتدادِ زمانس سۭتۍ یُس زن تحریف سپٕز مختلف کتابن، یِتھ پٲٹھۍ تورات، انجیل، زبورس سپٕز، یِتھے پٲٹھۍ سپٕز یِمن صحفن منٛز تہِ تحریف۔ تہٕ وقتس سۭتۍ سۭتۍ روٗز یہِ کتاب تہِ تحریف موٗجوٗب۔ یعنی یُس یہِ کتاب چھُ، یِمن قومن نِش چھِ، البتہ ییٚلہِ اَمِکۍ تعلیٖمات أسۍ وٕنکیٚنَس وٕچھان چھِ، تہٕ یِمن تعلیٖماتن، یِمن ارشاداتن یِم اتھ منٛز چھِ، تِمن تقابلی مطالعہٕ کران چھِ باقٕے الہامی کتابن سۭتۍ، تیٚلہِ چھِ یِمن مماثلت، تیٚلہِ چھِ یِہُنٛد مفہوٗم تہٕ مُدعا بے شُمار جاین موافقتس منٛز لبنہٕ یِوان۔ توے یُس کانٛہہ طالبہِ علم چھُ آسان، أمِس چھُ پٮ۪وان باقٕے ادیانن ہُنٛد مطالعہ تہِ کرُن، تہٕ أتی چھِ أمۍ سٕنٛز فکر فہم پۄختہٕ سپدان۔ الغرض، مولوی عبدالکبیر علیہ رحمہ سٕنٛدِ اَمہِ کلام سۭتۍ توٚر فِکرِ کہِ تِم چھِ ٲسمٕتۍ پٔزۍ پٲٹھۍ عالمِ دہر تہٕ تِمن چھُ اوسمُت باقٕے ادیانن پٮ۪ٹھ تہِ نظر، بلکہِ یدِ طولیٰ حٲصِل۔ یا یُس تِمو تَمہِ ساتہٕ یہِ اجتہاد کوٚرمُت چھُ کہِ مضافاتن منٛز جمعہ قٲیِم کرُن تاکہِ مجلس وعظ گژھِ، لُکھ گژھن فطری دینِ مبین نِش باخبر تہٕ لُکن منٛز یُس یہِ جہالت، تاریکی تہٕ درندگی چھِ، اَمہِ نِش لبو نجات۔ لہذا مصلح قوم آسنٕکۍ حوالہٕ یِم تَمہِ ساتہٕ کارہاے نمایاں انجام دِتمٕتۍ چھِ، ہٮ۪کن لایق کارنامہٕ چھِ، اَمہِ موٗجوٗب چھُ لٲزم بنان اَسہِ کہِ حضوٗرِ اکرم علیہ الصلوۃ والسلامو یُس ارشادِ مبارک فرمومُت چھُ، "اذکروا محاسن موتاکم وکفوا عن مساویہم"۔ اے دُنیاہکیو اِنسانو، خاص کر چھُ آمُت اَسہِ وننہٕ، یِم زن داغدارِ اُمتِ رسالت مآب صلی اللہ علیہ وسلم چھِ، تُہۍ ہسا ٲسۍزیو پنُن اسلافن ہُنٛد ذِکرِ خیر کران۔ اذکروا محاسن، محاسن گٔے احسانات، یِم تِم قومس تہٕ ملتس کٔرمٕتۍ چھِ آسان، اَمیُک ذِکر گژھِ کرُن۔ اور وکفوا عن مساویہم، وۄنۍ اگر یِمن آسہِ زندگی منٛز کانٛہہ بشری تقاضہٕ گوٚمُت، کانٛہہ لغزش گٔمٕژ، کانٛہہ خطا نسیان گوٚمُت، تتھ خٲطرٕ ٲسۍزیو خداوند ذوالجلالس اِہِنٛدِ خٲطرٕ مغفرت منٛگان۔ تہٕ بہرحال، آز کوٚر اَسہِ حضرت مولانا عبدالکبیر علیہ رحمہ سٕنٛدِ حوالہٕ مختصر ذِکر تہٕ اتھ حدیث مبارکس پٮ۪ٹھ عمل کرنٕچ کوٗشش۔ تہٕ تۄہہِ تامَتھ یِمن پننٮ۪ن اسلافن ہُنٛد ذِکرِ خیر واتناونٕچ کوٗشش۔ انشاءاللہ، انشاءاللہ چھِ آز تہِ یہِ بستی، یعنی مرکزی گام کرٛالہٕ گُنٛڈ، ناظرین کرام، یِمن بُزرگن ہٕنٛدٮ۪ن قٲیِم کٔرمٕتٮ۪ن شعارن پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ چنانچہ یتھ مرکزی قصبس، یُس زن وٕنکیٚنس تحصیٖل ہیڈ کواٹر چھُ، تہٕ یتھ تحصیٖل ہیڈ کواٹرس منٛز یُس تِمو تمہِ ساتہٕ مینارے اسلام تہذیب و ثقافت قٲیِم کوٚرمُت چھُ اور ییٚمِچ بُنیاد تِمو ترٲومٕژ چھِ، سُہ گوٚو یہِ مرکزی جامع بیت المعظم، یُس تۄہہِ برونٛہہ کنہِ وٕنکیٚنس بہٕ چھُس چہل قدمی کران کران تۄہہِ نظر کران۔ چنانچہ یہِ مسجد جامع یُس زن علاقُک مرکز چھُ، اتھ چھِ قریباً أنٛدرٕ 100 باے 100 فُٹ مربع، اور یہِ چھُ دۄن منزلن پٮ۪ٹھ مشتمل، تہٕ اتھ منٛز چھُ ہزارہا لُکھ بیک وقت نماز ہٮ۪کان ادا کٔرِتھ۔ تہٕ پتہٕ زون ییٚتہِ ییٚمہِ علاقہٕ کیو بُزرگو کہِ سٲنِس أمِس محسن سُنٛد ناو ہسا گژھِ ہر ہمیشہٕ لوٗکن زیوِ پٮ۪ٹھ روزُن۔ تہٕ یِمو دوٚپ، اِہِنٛدِس ناوَس سۭتۍ منسوٗب کیٛازِ کَرو نہٕ أسۍ اَکھ دارالعلوم قٲیِم؟ تہٕ یِتھ پٲٹھۍ بَنووُکھ مرکزی دارالعلوم فیض الکبیر، کرٛالہٕ گُنٛڈ، قاضی آباد، یُس تُہۍ بورڈ وٕچھان چھِو۔ چنانچہ حضرت مولانا عبدالکبیر علیہ رحمہ سُنٛد یُس تِمن اللہ تعالیٰ ہن ودیعت کوٚرمُت اوس، سُہ فیض و برکات روٗد جٲری تہٕ سٲری یَتھ بستی اندر، بلکہِ علاقس اندر چھِ قریباً وٕنکیٚنس ہتہٕ وادٕ طلباء و طالبات، یِمو زن حفظ کوٚرمُت چھُ، یِمو عالمیت کوٚرمُت چھُ، یِمو قاری کورس کٔرمٕتۍ چھِ، یہاں تک کہ یِمو زن افتاء تہِ کوٚرمُت چھُ۔ اور اَمہِ علاوٕ مروجہ تعلیٖم سۭتۍ آراستہٕ سپٕدمٕتۍ چھِ بٔڑۍ بٔڑۍ سکالر تہٕ PhD کٔرِتھ، یا یِتھ پٲٹھۍ وَنو، بٔڑۍ بٔڑۍ تِم عہدن پٮ۪ٹھ فٲیِز شخصیات چھِ، یِمو زن مروجہ تعلیٖم سۭتۍ آراستہٕ چھِ۔ اور اتھ پتہٕ کنہِ چھُ خصوٗصاً أمِس مرحوٗم و مغفوٗر حضرت مولانا عبدالکبیر علیہ الرحمہ سٕنٛدِ دستِ راست تہٕ یِمن ہٕنٛدۍ زانویہِ ادب اختیار کرن وٲلۍ یِم بستی ہٕنٛدۍ، خصوٗصاً الحاج محمد سلطان خواجہ، یِم زن تِمن کٲتِب ٲسۍ آسان، کِتابت کرنہٕ وِزِ رٮ۪وایت کانٛہہ چیٖز ییٚلہِ لیکھان تِم، تہٕ تِم ٲسۍ تِہنٛدِ اَتھٕ تیار کران۔ اور بیٚیہِ یَتھ سٲنِس علاقَس منٛز یُس تِمو اَکھ علمہٕ ادبٕچ تحریٖک پیش کٔر، تہٕ یِتھ پٲٹھۍ گٔیہِ ییٚمہِ علاقٕکۍ مرحوٗم و مغفوٗر الحاج مولوی عبدالاحد بابا، یِم زَن مقام بابا لطف الدین صٲبنہِ خانواد چھِ، تِم تہِ گٔے دارالعلوم ندوۃ العلومس منٛز، کٔرٕکھ تعلیٖم حٲصِل۔ تہٕ پَتہٕ ٲسۍ تِم یَتھ مرکزی جامعس، یُس مےٚ تۄہہِ ہووُ، اکثر وعظ و مجلس کران۔ یِتھَے پٲٹھۍ گٔے علاقَس منٛز بیٚیہِ تہِ کینٛہہ شخصیات تیار۔ یِتھ پٲٹھۍ مےٚ تۄہہِ ووٚن، تِمو نیوٗ پانَس سۭتۍ اتھواس کٔرِتھ تَمہِ ساتہٕ قاضی خاندانُک اکھ چشمِ چراغ حضرت مولوی علی صٲبِ قٲضۍ سُنٛد فرزندِ ارجمند۔ مولوی علی صٲبِ قٲضۍ ٲسۍ گناپوٗرۍ گامَس منٛز سوپور پٮ۪ٹھ قاضی خاندانٕکۍ اکھ چشمِ چراغ وارد سپدِتھ تَتہِ خدمات انجام دِوان۔ تہٕ مولوی علی صٲبَس ٲسۍ زٕ فرزند، مولوی غلام حسن علیہ الرحمہ تہٕ بیٚیہِ اوس بیٛاکھ مولوی محمد یاسین صٲب۔ چنانچہ مولوی غلام حسن اوس بڑٕ ہونہار تہٕ خوش نصیب، تہٕ یہِ کوٚر مولوی علی صٲبِ قٲضۍ حضرت مولانا عبدالکبیر علیہ ہس حوالہٕ۔ ییٚلہِ سُہ منٛزٕ اوس یہِ حظ یہِ یور آو، تہٕ اِہِنٛدے ذٔریعہٕ گوٚو پَتہٕ سُہ دیوبند۔ تہٕ حضرت مولانا عبدالکبیر سٕنٛدِ وساطت آے تِم تہِ فارغ گٔژھِتھ تورٕ، یعنی قاضی غلام حسن صٲب، تہٕ یِم گٔے پَتہٕ جانشین مقرر مدینۃ العلوم، دارالعلوم، یُس زَن سرینگرَس منٛز تَمہِ ساتہٕ وٕنہِ تہِ چھُ سُہ قٲیِم تہٕ دٲیِم۔ اورینٹل کالجَس منٛز بَنے اِہِنٛدۍ جانشین یِم، یعنی پرنسپل گٔے پَتہٕ حضرت مولانا عبدالکبیر علیہ الرحمس پَتہٕ تَتہِ تعینات حضرت مولوی قاضی غلام حسن صٲب۔ تہٕ یِتھ پٲٹھۍ لَگیو تۄہہِ ناظریٖن اندازٕ زِ حضرت مولانا عبدالکبیر علیہ الرحمن کیٛاہ کارنامہٕ چھِ انجام دِتمٕتۍ تہٕ شاگرد رشید بنٲیِکھ پانس۔ حضرت مولانا عبدالکبیر علیہ الرحمس، یِم زن یتھ علاقس منٛز تَمہِ ساتہٕ ہمدوش سۭتۍ سۭتۍ آسان ٲسۍ، تتھ منٛز اوس کرٛلہٕ گُنٛڈ سرزمیٖنٕکۍ خواجہ قبیٖل، میٖر خاندان، شاہ خاندان تہٕ خصوٗصاً ییٚتہِ اوس بیٛاکھ قبیٖل، تِم چھِ لون قبیٖل، تہٕ بلکہِ چھُ تِہُنٛدُے اکھ لون قبیٖلُک شاخہ اکھ کارِ کُمار انجام دِنہٕ وٲلۍ، تہٕ تِم تہِ روٗدۍ تِمن سۭتۍ سۭتۍ خدمتس۔ تہٕ تتھ قومس قبیٖلس منٛز تہِ آیہِ کینٛہہ شخصیات وجوٗدس منٛز۔ غرض، مولوی عبدالکبیر علیہ الرحمن یُس خدمت سانہِ یتھ وادی گُلپوشس اندر انجام دِژ، سُہ چھُ پٔزۍ پٲٹھۍ سۄنہری حروٗفو سۭتۍ رقم کرٕنۍ لایق، بلکہِ چھِ تِمن متعلق تِہنٛدۍ چشمِ چراغ یُس زن خاندان چھُ، تہٕ تِم چھِ روٗدمٕتۍ سرینگرس منٛزٕے پتہٕ۔ الغرض، حضرت مولانا عبدالکبیر علیہ الرحمہ، یُس مےٚ ابتداہس اندر تۄہہِ شاعرِ مشرق سُنٛد شعر کوٚر، سُہ اوس ہزاروں سال نرگس اپنی بے نوری پہ روتی ہے، بڑی مشکل سے ہوتا ہے چمن میں دیدہ ور پیدا۔ تہٕ یتھ چمنس، یتھ لالہٕ زارس تہٕ یتھ گُلزارس تہٕ خصوٗصاً علاقہ قاضی آبادس منٛز یُس یہِ دیدہ ور اللہ تعالیٰ ہن اَسہِ عطا اوس کوٚرمُت۔ تہٕ تٔمۍ سٕنٛدے وساطت چھِ وٕنکیٚنَس یَتھ سٲنِس علاقَس منٛز جایہِ جایہِ علوم و معارف قٲیِم تہٕ دٲیِم۔ اور یِہوٚے چھُ خاص وجہ کہِ یِم چھِ پٔزۍ پٲٹھۍ یِتھۍ شخصیت صدیو پتہٕ وجوٗد لبان، بلکہِ شاعرِ مشرق ونان ہزاروں سال، بلکہِ چھُ یہِ اکھ الفی، یعنی ساسہٕ بٔدۍ ؤری گُزرن پتہٕ یِژھ شخصیت کُنہِ علاقس یا کُنہِ مضافاتس یا کُنہِ وادی شناخت دِوان۔ لہذا یہِ شناخت یُس یِمو بُزرگو، خصوٗصاً حضرت مولانا مرحوٗم عبدالکبیر علیہ الرحمن اَسہِ دِژمٕژ چھِ، یہِ شناسٲیی روزِ انشاءاللہ قٲیِم تہٕ دٲیِم۔ تِہنٛدِس حقس منٛز بنہِ یہِ توشہِ آخرت۔